روسٹ کرنہٕ برونٛٹھ تُہۍ چھِو ہینٛگر رُستُے بٔلۍ دان کیٛاہ چھِ وَنان اگر ژےٚ بیٚیہِ دُبارٕ روسٹ کوٚرُتھ نہٕ واپس اکھ روسٹ کوٚرُتھ ژےٚ تتھ دِمے ژےٚ مےٚ رِپلاے واپس اگر ژےٚ دُبارٕ کوٚرُتھ نہٕ ژےٚ کرے بہٕ ییٖتۍ حِص ژٕ گژھکھ نہٕ پریشان تہِ گژھُن کِہیٖنۍ ژٕ کُس اسلام علیکم خوش آمدیٖد چھِ تۄہہِ سارنٕے یِمن ٹکورن منٛز یتھ ناو چھُ ہاکہٕ دیگُل ییٚمِس ہاکہٕ دیگلس کرے مےٚ پٔتمہِ لٹہِ کینٛہہ روسٹ لیکِن یہِ چھُ زیادے مرژا پیٖپِتھ پٲٹھۍ جہازس منٛز کھسان سُہ تہِ کتھ پکھو ورٲے آز دِمہٕ بہٕ أمِس کینٛہہ سوالن جواب یِم والن وُنہِ تۄہہِ باسان أمِس کمی مگر آز باسان أمِس تِم ٹکور یعنی زن آیندہ تہِ کرِ نہٕ یہِ روسٹ کِہینۍ تہِ نہٕ یہِ گوٚو تۄہہِ سۭتۍ پرامِس ویٖڈیوس پٮ۪ٹھ تھٲیِو اکھ اکھ پٔرسنٹ فوکس پٔکِو تیٚلہِ کرو ویٖڈیو سٹارٹ اسلام علیکم حبیبی امید چھِ سٲلِم آسان ٹھیٖک تہٕ خۄش وعلیکُم سلام گۄڈٕ وَن تہٕ مےٚ حبیبی کیاہ گوٚو تلا أمِس فُل فارم وَن مےٚ اگر ژےٚ پتہ چھی کلا کھوٚت مےٚ چانہِ ییٚمہِ روسٹ سۭتۍ ژٕ چھُکھ مطلب ژےٚ کٔمۍ چھُے نہ ووٚنمُت ژٕ کر روسٹ گۄڈٕ وَن تہٕ مےٚ روسٹُک اکھ سکرپٹ گوٚو کیاہ ژےٚ کٔمۍ چھُے نہ ووٚنمُت یوٗٹیوٗبس تہٕ فیس بُکس پٮ۪ٹھ پک برونٛہہ کُن وَن ژھٕن بلاے تٔمِس انسانس متعلق کتھ کرٕنۍ ییٚمِس زن ناو چھُ وازے کور روستٕے ہرنی ژٕ چھُ کانٛہہ اِنسان کِنہٕ ژٕ کیٛاہ چھُکھ دۄیہِ پھِرِ روسٹ کوٚرمُت وُنہِ تہِ چھُنہ میون ناو پتہ کینٛہہ مےٚ چھُ ناو گام روسٹر تۄہہِ سمجھ باپ کو بھیج تیرے بس کی بات نہیں والله موجی با کرے روسٹ تو بابا با کرمو روسٹ گۄڈنیتا ایم تابل خان من نیبر پت ژٕ وَن تۄہہِ بس یوٗت شرمیومُت مےٚ کیازِ کوٚر مےٚ ژےٚ روسٹ ژٕ چھُ کران میٲنی سکرپٹ مے یوٗز اتھ چھِ ونان میری ہی دِلی مُجھ سے ہی میو اہن یہِ گٔے لۄکٹِس ژٕ دور بچس سۭتۍ کیاہ فری فایر گِنٛدنہِ نہ کُچھ اگر ژےٚ بیٚیہِ دُبارٕ روسٹ کوٚرُتھ نہٕ واپس اکھ روسٹ کوٚرُتھ ژےٚ تتھ دِمے ژےٚ مےٚ رِپلاے واپس اگر ژےٚ دُبارٕ کوٚرُتھ نہٕ ژےٚ کر بوزٕ بایا کتھ مےٚ چھُ باسان ژٕ چھُکھ جرمن شپٲرۍ پٮ۪ٹھ آمُت اہن ایٖز گنٛد کرناوان پانس ژٕ وَن تہٕ مےٚ ژےٚ دِماغ آمُت کتہِ ژےٚ ما چھُے پینسلہِ سیل لٲگِتھ دِماغ مےٚ کُنہ چھُنہٕ سمجھ یِوان ژٕ کر کٲم ژےٚ دِمہٕ بہٕ اصل مشورٕ اکھ مانکھٕ ژٕ کر کٲم ژٕ کر نٔیِتھ کٲم وقتس پٮ۪ٹھ توتہِ اتھ پنٕنِس اتھ مسلس بات تھکٕے کم سے کم یار لوٗکن تہِ واتہِ ہے فٲیدٕ ژٕ کیاہ روسٹ کرکھ ژٕ چھُکھ کران میٲنِس سکرپٹ مے یوٗز کیاہ مےٚ پھوٚٹ کلہٕ ژےٚ تتھ دِمے ژےٚ مےٚ رِپلاے واپس اگر ژےٚ دُبارٕ کوٚرُتھ نہ ژےٚ کرے بہٕ ییٖتۍ حِص ژٕ گژھکھ نہٕ پریشان تہِ گژھُن کِہینۍ ژٕ کُس اوس ییٖتۍ حِص کرکھ باے ژٕ بوز کتھ ژےٚ چھی نہٕ پایی کہِ بہٕ ویٖڈیو چھُسا بناوان کِنہٕ بہٕ لیک چھُس نہ برٛونٛہہ کِنۍ کڑان یار ژٕ بیٚیہِ کر کٲم ژےٚ ووٚن مےٚ جاب کیاہ کرکھ ژٕ اگر نہٕ سُہ تہِ چھی پسنٛد کینٛہہ کم سے کم یار میونسپلٹی کارپوریشنس چھُس بہٕ رِکویسٹ کران یہِ نِیُن أمِس کٔرِو گاندھس صافی تہٕ دوستو یِمن دیُت مےٚ اصل مشورٕ یہِ گژھِ أزکہِ پٮ۪ٹھ نٔیِتھ کامہِ تہٕ اگر نہٕ نٔیِتھ کٲم چھُس پسنٛد کینٛہہ کم سے کم ترٛاو ؤرٕک شاپ کُنہِ جایہِ یار کر گاڑٮ۪ن ڈینٹِنٛگ وینٹِنٛگ یار ژٕ نہٕ پتہ روسٹ گوٚو کیاہ نہ ژٕ سکرپٹ پتہ گوٚو کیاہ یار ژٕ چھُکھ کران میٲنی ہِنٛز سکرپٹ مے پٮ۪ٹھ یوٗز اتھ بہٕ کتھ تاونس لوگُس بیٚہہ رۄبس حوال دوستو اگر ویٖڈیو پسنٛد اوس تُہۍ کٔرۍزیو لایک شِیر کوٚمنٹ بیٚیہِ کٔرۍزیو گام روسٹ یوٗٹیوٗب چینل سبسکرایب گام روسٹ فیس بُک پیج فالو وۄنۍ مِلان نٔیِس ویٖڈیوس منٛز نٔیِس کنٹیکٹ پٮ۪ٹھ توٚتانۍ چھِو تُہۍ سٲری خۄدایس حوال لیکِن اکھ کتھ ونو سۭتی یار یِم ڈبل نمبر کپٲرۍ یِوان یتھ کشمیٖرس منٛز یِمن نہٕ پیی چھِ آسان کھسان یوٗٹیوٗبس پٮ۪ٹھ